مالِنۍ میٲنی ارباب ٲسی، توے پیوم حبہٕ خوتوٗن ناو۔ کم کم گندر آیے ژٔسِتھ، دۄہ دٔریامت لوٗسِتھ گوٚو۔ ہے، بلاے لگے، ہے، کر جل پہن، ہے۔ ہے، ژٕ کیٛاہ کران؟ ہے، ترٛا ہوٚتھ لنجہِ کَتھ ٹاس بیٚیہِ۔ ہے، وٕچھِو، پتہ چھِ باقٕے کُلۍ تہِ ژھانٕنۍ۔ شاباش۔ اے، لوٚگ سا بلاے۔ ہے، ستارا، ہے۔ ہے، کر جل پہن۔ ہے، ترٛا ہوٚتھ لنجہِ کَتھ ٹاس یورٕ، بلاے لگے۔ ہے، پتہ چھِ نَوَن کُلٮ۪ن تہِ چھانٕنۍ۔ ہے، ستارا، ہے۔ ہے، مےٚ باسان، یَتھ کُلِس چھُ یُہُس فصل کمٕے پہن۔ ہے، بلاے لگے۔ ژٕ کر سا جل پہن۔ ہے، کیٛاہ سا خٲرٕے چھا سا؟ ہے، اہن خٲرٕے حظ چھُ۔ ہے، مےٚ حظ چھِ گرٕ کُن تہِ فِکر۔ خبرا، بدول جمالیا گوٚژھ خٲرٕے آسُن۔ ہے، رٲتٕر صٲبا، خۄدا سا کرِ رحمٕے۔ ہے، خۄداے بوٗزِ نہٕ چونُے۔ اِنشاءاللہ۔ اے عابدی رٲترا، اے عابدی رٲترا، اے عابدی رٲترا۔ اے مُبارک ہا چھُے مُبارک۔ اے مُبارک ہا چھُے مُبارک۔ اے خٲرٕے چھا؟ اے علی ڈارا، اے ژٕ کیٛازِ باورٕ یوت؟ ہے ژےٚ چھُے مُبارک۔ ہے ژےٚ چھے کوٗر زامٕژ، مُبارک ہا چھُے۔ اے سلامت، اے وَلہ وَس، اے نالہٕ وۄتھا کرے۔ اے نالہٕ وۄتھا کرے۔ اے ژٕ وَن تہٕ مےٚ علی ڈارا اکھ کتھ۔ ہے بدول جمالے صُبحس ٲس ٹھیٖک۔ ہے ٹھیٖکھٕے ٲس تہٕ واریاہ ٲس ٹوٗر دِوان تہٕ تٔتی کوٚرنَس دود۔ اچھا، شُکُر تس خۄدایَس کُن، الحمدللہ رب العالمین۔ علی ڈارا، ژٕ رَٹ یہِ مۄختبر، ژٕ تھاو ییٚتٮ۪تھ یِمن تام نظر، بلاے لگے۔ بہٕ گژھے گرٕ نظر دِنہِ۔ بیٚیہِ کٔرۍ زِ اکھ چیٖز کٲم، ہے، یُتھُے پتہٕ نیرکھ نا، یپٲرۍ ہا گٔژھۍ زِ ممہٕ کاندرُن، تتہِ أنۍ زِ وٲرۍ 10، 20۔ چھُنا ٹھیٖک؟ ٹھیٖک حظ چھُ، کورِ پیوٗنٛتاہ حظ چھُے زامُت نُندٕ بون ہیوٗ۔ شُکُر تس خۄدایَس کُن۔ ہے، نیرا بہٕ تیٚلہِ علی ڈارا؟ ہے، نیر خۄدایَس حوالہٕ، خۄداین ہا کوٚرنَے رُتُے۔ شُکر بنیا، أتی ہا روٗزِ۔ نیر، بہٕ تھاوَے نظر ییٚتہِ۔ ہے، کر جلدی، ہے ستارا۔ ہے، کر جلدی، بہٕ گژھے أمِس کاندرَس نِش۔ بہٕ اَنَے وٲرۍ زٕ ژور۔ ہے، حُسنا، ہے، ژٕ کر کٲم۔ ہے، یہِ گوٗرا نیٖزٮ۪ن علی ڈارُن۔ ہے، وۄنۍ نیرٕ، نیر لگہٕ بلاے، جلدی پہن۔ کیٛاہ چھِو تُہۍ ٹھیٖک؟ اہن وارٕ تھٲینَے خۄداے۔ مےٚ ہا بوٗز وٕنی تہٕ وۄنۍ مےٚ دوٚپ یپٲری یِمہٕ بہٕ مُبارکا کَرو تہٕ۔ ہے بدول جمٲلی، ہے مُبارک حظ چھُے۔ ہتو ژےٚ حظ چھُے مُبارک۔ سلامت حظ۔ ہے تُہۍ چھِو مےٚ وارَے۔ اہن حظ وارَے حظ۔ صحت چھُو حظ ٹھیٖک؟ اہن حظ خۄش پٲٹھۍ حظ۔ ہے بیٚیہِ چھِو حظ ٹھیٖک؟ بس حظ شُکُر خۄدایَس کُن۔ تِمے۔ ہے، بیٚیہِ حظ، ہے۔ نہ حظ، وۄنۍ حظ چاے دامہ چٮ۪تھ حظ نیرَکھ۔ نہ حظ، مےٚ حظ چیٚیہِ۔ ہے، بہٕ کوٚت حظ چٮ۪کھ چاے؟ بہٕ نہ حظ چیٚیَم۔ ہے، وٕچھ حظ، آز حظ چھُ خوشی ہُنٛد دۄہ۔ خۄدا تھٲینَے بہار۔ آمیٖن میٛانہِ خۄدایہِ۔ ہے، بدول جمٲلی۔ ہے، پانہٕ چھَکھَے وارَے؟ آ، ٹھیٖک حظ چھَس۔ ہے، تَلَے کَتہِ چھے یہِ کورِ بَچہِ ہن؟ وۄنۍ کَرہَس ماہ پیوٗنٛتاہ۔ ہے، یہِ کیٛاہ حظ چھے؟ وٕچھُن۔ سبحان اللہ۔ بدول جمٲلی، کورِ بچہِ ہن ہے دِژ سٮ۪ٹھاہ زبر۔ میون پاک پروردگارے گژھٮ۪س لژھ ناوُن۔ دستگیٖرس پتھے چھے زوٗن ہِش۔ یہِ زوٗن ہے یہِ زوٗنَے ہُرایہِ سون اوبِروے۔ ہے، تھاوو وۄنۍ۔ وٕچھان وٕچھان یہِ تھوٚوُتھ ژےٚ أمِس زوٗن ناو۔ ہے، اَہنہِ بدول جمٲلی۔ ہے، ییٚمہِ زوٗنہِ ہے کَرِ سٲلِم ژۄدہٲرۍ گام لۄلہٕ متہٕ لاگ۔ بلکہِ وٕچھِ سٲلِم پاپٕرۍ پرگنہٕ ہرٕژِ نظرِ۔ ہے، ژٕ گژھی وٕچھان۔ ہے، دوٚپمَے، یہِ بشارت کَتھ کَتھِ پٮ۪ٹھ چھُکھ ژٕ دِوان؟ ہے، ژٕ کیٛاہ خۄدا دوست درویش چھُکھا؟ ہے، بوزِ ہے بدول جمٲلی، یہِ سٲنۍ کوٗر ہے آسہِ سارنٕے نِش وکھرٕ۔ ہے، بہٕ ہے پرناوَن یہِ، بہٕ ہے بناوَن یہِ زوٗن بٔڑ بارٕ عٲلِم۔ ہاے کیٛاہ گوٚم؟ ہے عبد رٲتھرا، ہے یِم کما کَتھٕ چھُکھ کران؟ ہے سٲرسٕے پاپٕرۍ پرگنس منٛز نہ چھُنہٕ کانٛہہ اکھ پننہِ کورِ پرناوان۔ ہے تاوَل نہ چھَنہٕ یِم ژندہار گامٕچ کَتھٕے۔ ہے کوٗرے پرناوہن، ہے گامہِ گامہ کَڑِ أٹۍ أٹۍ۔ أسۍ کَتھٕے کَڑن أٹۍ أٹۍ؟ أسۍ کیٛاہ کٲنٛسہِ آویزٕ چھے؟ میون پاک پروردگارے گژھی مےٚ صحتٕے یوت تھاوُن۔ پنُن دِلے جگر۔ ہے صبر کر تہٕ، ہے بہٕ گٔے گِنٛدٕ گۄڈٕ ییٚمِس۔ ہے جلدی پہنے، ہے وٲنۍ آیَم پھٹنس، ہے لُک سا ہے بھاے، وۄنۍ جلدی۔ ہے دوٚپمَے ہا، بہٕ تہِ چھَسَس موج، گۄڈٕ ہا گِنٛدٕ بہٕ أمِس۔ ہے ژےٚ کٔمۍ ووٚنی ژٕ چھَس نہٕ موج؟ ٲخٕر بہٕ تہِ چھُسَس مول، یہِ چھِ مےٚ اَکھ وَکوَٹ اَکھ۔ ہے صبر کر، بہٕ کھسہٕ اوٗرۍ۔ ہے وَنَے یوت ژےٚ، ہے وَنَے یوت ژےٚ، کھَسہِ جل جل۔ ہے ٹھٔہر۔ ہتے ژےٚ وٲتی برابر 3 ؤری أمِس لۄلہٕ متہٕ لاے کران۔ ہتے بہٕ تہِ کرس ما پیوٗنٛتاہ۔ ہے صبر کر تا، ہے بہٕ یِمہٕ اوٗرۍ۔ یہِ ٲس وَدُن ہٮ۪وان، یہِ ٲس نہٕ روزٲنی۔ ٹھٔہر۔ وَلہٕ جل جل، تیز پہن۔ ہے موجی، ژٕ کیٛاہ کران؟ ہے لے سے بلاے، یتھ مکایہِ ٲسٕس ژوٗر کران۔ ہے زوٗنی، ہے ہُتھ بیرِ پٮ۪ٹھے اوسُے مےٚ تھوٚومُت دۄدٕ پیالہٕ۔ ہے سُہ چوتھے؟ ہے اہنی موجی، مےٚ چیوٚو۔ ہے ژٕ کیٛاہ چھَکھ کران؟ ہے موجی، بہٕ تہِ کرے کٲم، بہٕ تہِ سادے۔ ہے لے سے بلاے۔ ہے، ژٕ ہے چھَکھ وُنہِ شُر، ژٕ کَتھ ہے سادَکھ مےٚ؟ ہے، وۄتھِ گژھِ گِنٛدِ۔ ہے موجی، مےٚ ہے گیُنٛد واریاہ۔ ہے زوٗنۍ کوٗری، ہے لوٚگ سا ہے بلاے، وَلے یوٗرۍ۔ ہے معافی تۄہہِ کَرے۔ ہے، عٲرق ہے چھُے آمُت۔ ہے، بوزِ کوٗری۔ ہے، چانہِ گِنٛدنٕکۍ تہٕ درٛۄکنٕکۍ دۄہ کیٛاہ بیٚیہِ مۄکلاے وۄنۍ۔ صُبحَس کیٛاہ بیٚیہِ روزِ گوٚبریا تیار؟ اوکُن صٲبَس نِش چھُے گژھُن سبق پرنہِ۔ چھُنہ ٹھیٖک؟ اہنُو بابا، ٹھیٖک ہا چھُ۔ ہے، یہِ کیٛاہ حظ چھُس وَنان اَبٕدۍ رٲتھرا؟ ہے، یَتھ ژَندٕ ہارَس منٛز کُس حظ ژاٹھ ہالیا مَدرا چھُ، یوٚت حظ ژٕ یہِ زوٗن نِہَن؟ ہے، وَنان کیٛاہ چھَکھ ژٕ بدول جمٲلی؟ ہے، بہٕ نِمَن یہِ صُبحَس پنٛنِس پیٖرَس خۄجہِ مسعوٗدَس نِش۔ سُہ پَرناوِ أمِس زوٗنہِ قرآنِ شریٖف تہٕ بیٚیہِ باقٕے کِتابہٕ۔ اہن بابا، بہٕ گژھٕ سبق پرنہِ۔ ہے، دوٚپمَے ہے، یہِ مٲلِس خۄش کَرِ، تی ہے کَرِ۔ ہے، أمِس ہے چھُ غرضٕے أسۍ أٹۍ أٹۍ کَڑنَس۔ بہٕ گژھٕ پگاہ سبق پرنہِ۔ ہے، مےٚ نہ چھِنہٕ یِم چٲنۍ یِم شوشہٕ فِکرِ تَران۔ بابا، بہٕ گژھٕ پرنہِ۔ بہٕ گژھٕ پگاہ پرنہِ۔ ہتے زٲنٕے، ژےٚ چھے پتہ، مےٚ چھُ پگاہے گژھُن اوکُن صٲبس نِش سبق پرنہِ۔ ژٕ مےٚ مان چھا؟ ہتے بہٕ کتھٕے مان چھِ۔ دپانے، پرنہٕ لیکھنہٕ سۭتۍ چھِ عقل ہُران۔ اہن حظ۔ اللہ۔ رٲتھٕر صٲبا، ژےٚ چھُے محکم اِرادٕ کوٚرمُت۔ کورِ بچہِ چون کرِ اَسہِ نِش علم حٲصِل۔ اہن حظ اوکُن صٲب، تُہۍ کرنٲیِو ییٚمِس میانہِ کورِ حظ اچھر زان، بہٕ حظ روزٕ وُمرِ تُہُنٛد مشکوٗر۔ وَنہٕ گوٚبرا، ژےٚ کیٛاہ چھُے ناو؟ مےٚ حظ چھُ ناو زوٗن۔ اللہ۔ رٲتھٕر صٲبا، ییٚمِس کورِ ہسا شوٗبہِ نہٕ زوٗن ناو۔ ییٚمِس تھاوٕ بہٕ أزکہِ پٮ۪ٹھ نوٚو ناو۔ اللہ۔ ییٚمِس کورِ ہُنٛد ناو گوٚو أزکہِ پٮ۪ٹھٕ حبہٕ خوتوٗن۔ حبہٕ خوتوٗن۔ حبہٕ خوتوٗن۔ اہن گوٚبرا، حبہٕ خوتوٗن۔ آ، حبہٕ خوتوٗن۔ حبہٕ خوتوٗن۔ بوٗزتھا رٲتھٕر صٲبا؟ أزکہِ پٮ۪ٹھ ٲسۍ گرِ تہِ وَنان حبہٕ خوتوٗن۔ بہتر حظ۔ اللہ۔ ییٚمِس کورِ ہُنٛد تقدیٖر لَبہِ جار۔ اِنشاء اللہ۔ رٲتھٕر صٲبا، مےٚ کیٛاہ با چھُ لَبنہٕ یِوان ییٚمِس منٛز؟ بَڑٕ جل آسہِ ییٚمہِ سٕنٛزِ وَڑِ پٮ۪ٹھ سانہِ مُلکہٕ کٔشیٖرِ ہُنٛد تاج۔ اِنشاء اللہ، اِنشاء اللہ۔ وۄتھُو رٲتھٕر صٲبا۔ نِنو، نِنو گرٕ۔ پگاہ سوٗزن کٲجِس، بہٕ ہا دِمس تعلیٖم۔ ہے دوٚپمَے ہا گوٚبریا، ژےٚ کیٛاہ با چھُے أزکہِ پٮ۪ٹھ ناو حبہٕ خوتوٗن۔ لٔگٕس بلاے۔ اَسہِ چھِ حظ اِجازت؟ ٹھٔہر کورِ۔ نیٖرِن گوٚبُر، سٲنۍ حبہٕ لال۔ السلام علیکم حظ۔ وعلیکم السلام۔ اللہ، اللہ۔ موجی، ہے موجی۔ ہے، کیٛاہ چھُ مےٚ؟ بہٕ چھَس حبہٕ خوتوٗن، مےٚ چھُ ناو حبہٕ خوتوٗن۔ مےٚ چھُ نا وۄنۍ نوٚو ناو۔ مےٚ چھُ ناو حبہٕ خوتوٗن، مےٚ چھُ ناو حبہٕ خوتوٗن۔ ہے لَجے موج بَلایہِ۔ ہے، تہِ کیٛاہ گوٚو حبہٕ خوتوٗن؟ ہے، دوٚپمَے ہا، عبدالرٲتھا۔ ہے، اوکُن صٲبُن دۄد تھوٚو أمِس سانہِ زوٗنہِ یہِ نوٚو ناو۔ ہے، بہٕ وَنَے بدوَن جمٲلی۔ ہے، أمۍ اوکُن صٲبَن ہے دوٚپ، ییٚمِس سانہِ زوٗنہِ چھُ طالع سٮ۪ٹھاہ بُلند۔ ہے، دوٚپُن ہے، ییٚمِس آسہِ شٲہی تاج کَلَس پٮ۪ٹھ، تَوَے ہے تھوٚونَس حبہٕ خوتوٗن ناو۔ ہے موجی، یہِ نَے مےٚ وۄنۍ أزکہِ پٮ۪ٹھ آسَکھ وَنان زوٗن، مےٚ ہے ٲسۍ وۄنۍ أزکہِ پٮ۪ٹھ وَنان حبہٕ خوتوٗن۔ ہے، مےٚ وَن تہٕ گۄڈٕ اَکھ کَتھ ژٕ۔ ہے، ژٕ کَرے چھَکھ گَرِ درٛامٕژ؟ ژےٚ نَے چھُے پَتہٕ گَرُک کانٛہہ خیالٕے روزان۔ اَسہِ ہے لٔج دۄشوٕنۍ مٲلۍ پوٚترَن بۄچھِ، تیٚلے وَلہٕ اَسہِ دِتھ کھٮ۪نہٕ خٲطرٕ کینٛہہ۔ ہے پَکُن، ہے، مےٚ نہ چھُنہٕ اَتھ کُن خیالٕے۔ ہے، وَلہٕ۔ ہے، مےٚ آسہِ أمِس کورِ پنٛنہِ بۄچھِ لٔجمٕژ۔ ہے، وَنَے زُو۔ میٛانہِ حبہٕ خوتوٗن، وَلہٕ بَلاے، حبہٕ خوتوٗن، وَلہٕ بَلاے لَگہِ۔ ہے، وَلہٕ بہٕ تُلہٕ یہِ۔ ہے، نا، پَکہٕ بہٕ تُلہٕ پانَے۔ ہے، پٔکۍ وارٕ وارٕ، یہِ دَب لَگی۔ ہے، وَلَے موجی، اَدٕ لٔجی۔ اللہ۔ السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ یہِ گوٚو۔ اللہ۔ پوٚرکھا گوٚبرا تیٚلہِ ژٕ؟ اہن حظ، پَرو حظ۔ پٔرِو۔ اعوذ باللہ من الشیطان الرجیم۔ اعوذ باللہ من الشیطان الرجیم۔ نا گوٚبرا، نا یِتھ کٔنۍ۔ اعوذ باللہ من الشیطان الرجیم۔ اعوذ باللہ من الشیطان الرجیم۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ بسم اللہ الرحمن الرحیم۔ الحمد۔ الحمد۔ للہ۔ للہ۔ رب۔ رب۔ العالمین۔ عالمین۔ الحمد للہ رب العالمین۔ الحمد للہ رب العالمین۔ الرحمن الرحیم۔ الرحمن الرحیم۔ الرحمن الرحیم۔ الرحمن الرحیم۔ الرحمن الرحیم۔ الرحمن الرحیم۔ ہے زانَے، یہِ نَے کٲنٛسہِ وَنہٕ۔ ناے۔ مےٚ چھِ آز کٕم کٕم شعر بوزان۔ ہے اہنہِ، تَلَے بوزناو۔ ہے وۄتھی، أسۍ ہے گژھو آبَس تہٕ بہٕ بوزناوَتھ ژٕ۔ ہا، جبارا، ہا، غفارا۔ ہے، یُتھُے ہے یَتھ کانٛڈَس بۄنہٕ مۄکلٲیِو کٔرِتھ، پَتہٕ حظ چھٔنٛڈزیو ڈوٗنۍ۔ اَدٕ کیٛاہ حظ؟ بہٕ ہا یِمو یِمَن گوٚبرَن تام نظر دِتھ، چھُنا ٹھیٖک؟ دوٚپمَے حظ، اَز دۄہ حظ لَگہِ یَتھ کانٛڈَس سۭتۍ حظ۔ پَگہٕے پٮ۪ٹھ حظ چھَنو أسۍ سٲری مٔہنی حظ ڈوٗنۍ۔ ہے، اَدا کِہیٖنۍ نہ چھُنہٕ پَرواے۔ ہے، میون خۄداے تھٲینو صحتِ بدن۔ نیرا بہٕ تیٚلہِ؟ نیر حظ، خۄدایَس حوالہٕ۔ ہے، کٔرِو کٲم۔ ہے، پَکہٕ دٔستی۔ صُبحٲے پٮ۪ٹھ حظ چھِ بیٛاکھ کٲم۔ زَن تہٕ مٔرۍ مٔرۍ حظ چھُکھ پَکان۔ پَکہٕ جلدی۔ أکیٛاہ آیہِ حبہٕ خوتوٗن، پرٛژھ تَس پانہٕ۔ کِنَے حبے، پوٚز چھے؟ پوٚز چھُ خۄدا۔ پزر ہے چھُ آفتاب، یُس اوٚبرٕ کٮ۪ن ستن پردن تل روٗزِتھ تہِ مندیُن کران چھُ۔ پزر نے چھُنہٕ کھٔٹِتھ روزان۔ پزرس کُسٕے کرِ اِنکار؟ چھَنہٕ یہِ گۄنماتھ، یِتھ کَنَے وٕہرَس روٗد جوجہِ چھِ وَسان، تَمے آیہِ چھِ أمِس حبہٕ خوتوٗنہِ شعر وَزان۔ پننی درٛیبی۔ یِم شعر بوزان چھَم، تِم ہے چھَس وٲنجہِ ہٕنٛدِ رتہٕ کٔژوان تہٕ پتہٕ ہٹہِ کِس سنتوٗرس پُشراوان۔ ادٕ ہے چھِ میٲنۍ لَے پزرس سۭتۍ رلان۔ اہنی، تَلے تُلی کانٛہہ بٲتھ، أسۍ تہِ ہے وَنو۔ ہے اہنہِ حبے، اَسہِ تہِ چھِ وٕڈٕر گژھُن، تٔتی ہے گٮ۪وو بٲتھ۔ ہے اہنی، وۄتھی۔ ہے یپٲرۍ ہے، دپان ہے یہِ حبہٕ خوتوٗن چھے گۄنہٕ مات بنیمٕژ۔ ہے یِژھِ کورِ ہبی گژھِ زہر آپراوُن۔ نتہٕ ہبی پزِ حبہٕ خوتوٗن ہٕنٛزِ ماجہِ پننہِ أمِس کورِ لانکم کرٕنۍ۔ توبہ توبہ، وٕچھمٕژ ہبی چھم کورِ، مگر یہِ بلاے نہٕ۔ ہے، ژےٚ چھے پَے، یہِ چھے جایہِ جایہِ گٮ۪وان آسان، سُہ تہِ ننہِ وان۔ تَلے کَر وۄنۍ ژھۄپہٕ، اورَے آیی وۄنۍ زانہٕ۔ ہے، مےٚ کیٛاہ کَرِ؟ یا گوٚو بہٕ غلط چھَسے کینٛہہ وَنان؟ پوٚز ہبی چھَسے وَنان۔ غنی وارا آوٕے ہے، غنی۔ ہے، غنی وارا۔ ہے، تَلہ یپٲرۍ وَلہٕ۔ ہے، کیٛاہ اوس ہا؟ ژٕ کَتہِ اوسُکھ؟ بہٕ اوسُس ژھانٛڈان۔ یہِ ہا گوٚو بَڑٕ جان۔ تَہ وَلہٕ یوٗرۍ۔ السلام علیکم۔ ژٕ کیٛاہ کران؟ ژٕ کَمہٕ کَتھٕ کران؟ ہیو ہتا أسۍ کیٛاہ، أسۍ یہِ چھُنہٕ ژٕ گوٚژھُکھ اَسہِ سَمکھُن۔ شُکُر خۄدایَس کُن، ژٕ کیٛاہ بہٕ آکھ وقتَس پٮ۪ٹھ۔ عمر کیٛاہ بہٕ چھے زیٖٹھ۔ اَہَن، وَن دٔلیٖل کیٛاہ چھِ؟ ہے، یہِ ہا چھِ أمِس حبہٕ خوتوٗن ہُنٛد نا۔ سٲری گام گام کیٛاہ بہٕ تھوٚمُت یِتھَے پٲٹھۍ۔ ہتا جبار بٹا، یہِ ہا چھُ پَزر۔ حبہٕ خوتوٗن ہا چھُ شعر وَنان، پَتہٕ تِمَے گٮ۪وان۔ توبہ، توبہ۔ یہِ ہا گوٚو سیٚدِ سیوٚد مٲلِس ماجہِ ہُنٛد عزت والُن، نَتہٕ چھا یِتھ پٲٹھۍ شرمدار کوٗر پھٔٹۍ پھٔٹۍ نیران؟ ژےٚ کیٛاہ پَرنٲو أمۍ یہِ کوٗر ڈاے حرف؟ یہِ ہا گٔے یَلہٕ ہِش۔ مےٚ ہا چھُ باسان، أمِس عبد رٲتھرَس ہا پَزِ أمِس کورِ اَتھَن جل جل مٲنٛز لاگٕنۍ تہٕ ییٚمہِ ژَنٛدٕ ہار منٛز رۄخصت کَرٕنۍ۔ تی ہا چھُ عبد رٲتھرَس بہتر، نَتہٕ ہا چھُس وُنہِ اَبَل وُن، پَتہٕ کیٛاہ بہٕ پَشتایہِ۔ یِتھ کٔنۍ ہا چھِ حبہٕ خوتوٗن رٕژ کورِ ہن۔ مےٚ ہا چھُ أمۍ سُنٛد وۄتھُن بِہُن وُچھمُت۔ خۄداے زانہِ، کٔمۍ سٕنٛز نظر لٔج أمِس۔ ہیو، غنی وارا، ژٕ ہا چھُکھ عبد رٲتھرَس ہا پَنُن نفر۔ ژٕ سمجھاوُن سُہ پَنٕنۍ پٲٹھۍ، یُتھ ہا سُہ أمِس کورِ ہا جان پَہَن گرٕ نہ ژھانٛڈِ۔ ہے، اہن سا جبار بٹا، مےٚ تہِ ہسا چھُ تی صلاح یِوان۔ بہٕ ہسا وَنہٕ أمِس عبد رٲتھرَس۔ میٲنِس وَننَس نہ سا کَرِ نہٕ سُہ بدل۔ اہن، تے چھِ اَسہِ خبرٕے، چٲنۍ کَتھ پھِرِ نہٕ سُہ زانٛہہ، ہرگِز پھِرِ نہٕ۔ اچھا، تہٕ مےٚ چھا اجازت؟ اَدٕ نیر خۄدایَس حوالہٕ۔ بہٕ ہا نیرٕ تیٚلہِ۔ مۄکلے کیٛازِ پریشٲنی۔ بِلکُل اَصٕل۔ موجی، مےٚ ہے سپدوو یہِ آز قرآن شریٖف۔ قرآن شریٖفٕچ تِلاوت کرنس سۭتۍ سۭتۍ چھِ مےٚ اوکُن صٲب دینیاتٕچ تعلیٖم تہِ دِوان۔ ہے خۄداے میون دِنَے تھزر تہٕ بجر۔ ہے دوٚپمَے ہے، ہے گٲمۍ گامَس ہے چھُ تُرَے، دَپان ہے ٲسۍ عبد رٲتھرٕنۍ کورِ چھِ وُزِ نِوان۔ ہے شعر وَنان۔ ہے یہِ چھے پوٚزَن؟ چھے خبر موجی، ییٚلہِ بہٕ دینیات پٔرِتھ مۄکلہٕ نَے، پَتہٕ ہے چھِ مےٚ یِم گُلِستان بوستان پَرٕنۍ۔ ہے کوٗر، کَتھ مَے ڈال۔ ہے یہِ چھے پَزر؟ یہِ میٛانیو کَنو بوٗز، تہِ چھے پوٚز؟ خبرے، تے تھوٚد وۄتھ، ژٕ وٕچھناو چاے۔ وٕچھی، توٚتامَے تھاوَے بہٕ یہِ پھوٚم توٚم کٔتِتھ۔ اَدٕ بیٚہہ، بیٚہہ۔ یہِ خۄش کَرے، تہِ کَر۔ ہے۔ ہا چھُکھ پَزر وَنان۔ یا اَمہِ کورِ ہا کَڑی أسۍ أٹۍ أٹۍ۔ اَسہِ نہ روٗد نہٕ کٲنٛسہِ بُتھ دیُن لایق۔ یُسُے اَسہِ وٕچھان چھُ، سُے ہا چھُ ہزل کران زِ حبہٕ خاتوٗن چھِ گٮ۪وان، گۄنہِ مات بٔنِتھ شعر وَنان۔ ہاے افسوٗس! گۄنہِ مات بَنُن نَے چھُنہٕ گۄناہ کینٛہہ تہِ۔ وۄنۍ ہرگاہ مرد آسہِ ہا تہٕ گٔیے کَتھا۔ مگر یہِ حض چھِ کوٗر۔ کورِ نہٕ پَزِ نہٕ اَتھ جرگَس منٛز وَسُن کینٛہہ۔ کیٛاہ عبدِ رٲتھرا؟ ہا غنی وارا، ہا کُنی کوٗر زٲنِتھ کریو اَسہِ أمِس حبہٕ خوتوٗنہِ لولہٕ متہٕ لاے، مگر حٲصِل آو نہٕ کِہیٖنۍ تہِ۔ پنٕنۍ کِنۍ دِژیایس تعلیٖم تہِ، مگر رسوایی سِوے نہٕ آو نہٕ کِہیٖنۍ تہِ حٲصِل۔ خبر کٔمۍ چھَنس وَتھ ڈٔجمٕژ۔ نہ چاچا، مےٚ نہ ڈٔج نہٕ کٲنٛسہِ وَتھ۔ بہٕ حض چھَس۔ ٲس وَتھ۔ ژندہرِ گامچہِ سارے کورِ چھا گٮ۪وان، شعر ونان تہٕ وژن کران؟ دوٚپمَے کورِ، یہِ شعر ونُن مٔشراو ژٕ، تی ہے گژھِ جان۔ چاچا، مےٚ حض چھےٚ وُزِنۍ یِوان۔ اَتھ وُزِنہِ دِ ہوٚٹھۍ گرٛنٛڈم، چٲنٛٹۍ گنٛڈ دِ پانس، چٲنٛٹۍ گنٛڈ۔ بابا، بابا، مےٚ ہا گژھِ دم، بہٕ ہا گژھٕ دم پھٕٹۍ تہٕ مَرٕ بابا۔ اَوٕ تپٲلۍ یی۔ بابا، بابا، زم زم ناگس لٔج وُزِنۍ۔ سُہ ہمیو نہٕ پتہٕ، بلکہِ چھُ مکہ شریفس تہٕ مدینہ پاکس متواتر سٲرہب کران۔ تتھ ناگس، تتھ ناگس روزِ قیامس تام وُزِنۍ جٲری بابا، قیامس تام۔ تھاو، تھاو وۄنۍ، مہ آس کتھٕ کران زیادٕ، بہٕ تھاوٕ سا یہِ پیالہٕ کلس۔ غنی وارا، وٕچھان چھُکھا یہِ بدوتِر کوٗر کِژھ چھِ؟ ہا غنی وارا، ہا بہٕ ہا چھُس دپان، بہٕ ہے کرٕ تہٕ کرٕ کیٛاہ یتھ سہلابس؟ دوٚپمَے ہا، عبدِ رٲتھرا، أمِس کورِ کرُن خانٛدر، تی چھُے تدورُک۔ ہے غنی وارا، تی ٲسٕس بہٕ تہِ ونان۔ ہا غنی وارا، یِم حالات نظرِ تل تھٲوِتھ نا چھُنہٕ مےٚ یقیٖنٕے یِوان زِ ییٚمِس حبہٕ خوتوٗنہِ کیٛاہ کرِ پانپرِ پرگنس منٛز کانٛہہ قبوٗل۔ ہے، یہِ ہا چھِ رُسوا گٔمٕژ، رُسوا۔ ہے دوٚپمَے ہا، تہِ ہا کوٚر أمۍ پانس پانے۔ دوٚپمَے ہا عبدِ رٲتھرا، کتھو سۭتۍ نہ انہِ نہٕ کینٛہہ تہِ۔ اتھ مسلس سوٗنٛچِو کینٛہہ حل۔ ہے، بدول جمٲلی۔ ہے، وَن کیٛاہ؟ غنی وارا۔ وَن وۄنۍ۔ ہے، مےٚ کیٛاہ بس چھُ صلاح یِوان زِ أمِس حبہٕ خوتوٗنہِ کرٕ بہٕ جمع لٹہِ پننِس کمالس سۭتۍ۔ ہاے کیٛاہ گوٚو؟ نوٗرُن علیٰ نوٗر، تی گژھِ جان۔ ہے، کیٛاہ سا چھُکھ ژٕ غنی وارا وَنان؟ سُہ کمال ہسا چھُ فِرٲرۍ، جٲہِل تہٕ اَن پَڑھ۔ ہے، غنی وارا، ہے، أمِس چارِ چھےٚ سا پتہ؟ سُہ ہسا چھُ پننہِ کمبہِ ہُنٛد، پننُے اوشناو کوٚٹ ہسا چھُ۔ سُہ ہسا چھُ أمِس حبہٕ خوتوٗنہِ مامتُر بوے۔ ہے، کیٛاہ گوٚو؟ ژٕ کیٛاہ کران ییٚتٮ۪ن کُنی زٔنۍ؟ بہٕ حض چھَس پنٛنِس تقدیٖرَس گرٛاو گرٛاو کران تہٕ بیٚیہِ نہٕ کینٛہہ۔ ژٕ کیٛاہ چھَکھ وَنان؟ مےٚ نَے چھُنہٕ کِہیٖنۍ سَمٕجھ یِوان۔ مےٚ ہے گوٚنٛڈُکھ۔ نَیہِ پَچھے چھُم خانٛدر۔ خانٛدر؟ مےٚ دوٚپ خبر کیٛاہ دٔلیٖل چھِ۔ یہِ خوشی ہٕنٛز کَتھ چھِ۔ یہِ چھُ ہَتہِ ہَتہِ پھِرِ مُبارک۔ مُبارک؟ کُس مُبارک تہٕ کیُتھ مُبارک؟ زَنَے سُے چھُ اَن پَڑھ، جٲہِل تہٕ پھِرٲرۍ۔ بہٕ کِتھَے گُزارٕ تَس سۭتۍ دۄہ دِن؟ بہٕ کیٛاہ کَرٕ زَنَے؟ ہاے کیٛاہ گوٚو؟ ژٕ کَتہِ چھَکھ وۄنۍ یوٗت وَدان؟ خۄدایَس پٮ۪ٹھ تھاو یہِ توکل۔ بیٚیہِ کَر صبر۔ صبرَس ہیٚیہِ کٲم۔ بیٚہو خۄداے کٔری کانٛہہ رُت چارٕ۔ وۄتھ پَکہِ گَرٕ۔ وۄتھ۔ نہ زَنَے، بہٕ بیٚہمہٕ ییٚتی۔ مےٚ ترٛاو تہٕ ییٚتی کُنۍ زٔنۍ۔ بہٕ نَے گژھٕ ہا نہٕ گَرٕ۔ ییٚتٮ۪ن کیٛاہ کَرَکھ ژٕ؟ ژٕ چھَکھ ییٚتٮ۪ن صرف سونٛچان۔ وۄتھِ گرٕ، وۄتھِ، وۄتھِ۔ حال وَن چانے بہٕ حال وَن لالو ہے، ناو حظ چھُ سٮ۪ٹھاہ جان، مگر تقدیٖر، ہے، باگنہِ آیَکھ مےٚ۔ ہے، وۄنۍ ہے دَپَے اَکھ کَتھ۔ ہے، ژےٚ چھے زِندگی تَمی اَنمانہٕ گُزارٕنۍ۔ ہے، یِتھ کٔنۍ ہے بہٕ وَنہٕ۔ اَلَے، ہے، ماجہِ ہٕنٛز رٔنۍ۔ ہے، حبہٕ خوتوٗنہِ۔ یہِ کیٛاہ توتہٕ وۄنۍ چھَکھ مالنہِ پٮ۪ٹھ آمٕژ؟ مےٚ حظ چھُ گُلِستان بوزان۔ مےٚ حظ چھِ یِم کِتابہٕ سٮ۪ٹھاہ خۄش کران۔ یِمن منٛز حظ چھُ مےٚ زُو۔ گُلِستان بوزان؟ یہِ ناے لگے۔ أسۍ نَے لگوے نہٕ یِمن توتمن۔ یہِ کیٛاہ حظ کوٚروٕ تۄہہِ؟ ہے، دٲرِتھ حظ ژھٕنِم تہٕ بیٚیہِ کیٛاہ کَرَس؟ ہے، مےٚ نِش ہے اوس یہِ ژھۄٹھ۔ ہے، ژھۄٹھ نَے گژھِ نہٕ گَرَس منٛز جمع کَرُن۔ ہے، بیٚیہِ وَنَے اَکھ کَتھ۔ اَز حظ چھَکھ ژٕ مہرِ، اس لیے کوٚرمَے لحاظ۔ ہے، پگہٕکۍ پٮ۪ٹھَے کٔرۍزِ گَرٕچ کٲم۔ بیٚیہِ یِتھ کٔنۍ باقٕے زَنان چھَنہ گَرَس منٛز بیٚہوان، ہے، تِتھَے کٔنۍ بِہزِ ژٕ تہِ۔ ہے، بہٕ تہِ اَن پَڑھ۔ ہے، مےٚ کیٛاہ اوس یِمن چانٮ۪ن کِتابن کرُن؟ ہے، لیٚوِنۍ ٲسے مےٚ یِمن دِنۍ۔ یِم کاغذ، قلم تہٕ کِتاب حض چھُ میون گہنہٕ۔ ہے، بٔلۍ کَنَے آسنَے۔ ہے، پَژھنَے کَرَے ماجہِ ہِنٛز درٕے۔ ہے، ملالہٕ ہے گژھی۔ ہے، چانہِ یِم قلم، کاغذ، کیٛاہ چھِ بیٚیہِ یِم بیترِ؟ ہے، مےٚ نَے چھِنہٕ یِم فِکرے کھسان۔ ہے، ماجہِ ہٕنٛز درٕے۔ ہے، چاناوَکھ نہٕ ترٛیشا؟ ہے، ژَٹے کَتھ۔ ہے، ژےٚ کَتی گٔیی وٕنہِ خبر ییٚتٮ۪تھ کَتٮ۪تھ کیٛاہ چھُ؟ ہے، تہِ نَنی ژےٚ پَگاہ۔ ہے، بیٚہہ ژٕ۔ ہے، وَلَے، بہٕ چَمہٕ پانَے ترٛیش۔ ہے، ٹھیٖک چھے؟ تی، ہے، بیٚہہ ژٕ۔ ہے، ژٕ تہِ کَتھا۔ ہے، یہِ تہِ گٔیا زنان آسٕنۍ۔ ہے، ترٛیشہِ دام اکھ چیٚنہِ گوس بہٕ۔ اَدٕ، ہے، ییٚمۍ چھَنم شۄنٛگ ترٛٲومٕژ۔ ہے، موجی! ہے، موجی! ہے، میٛٲنۍ دٔدی! ہے، دٔدی! ہے، موجی! یا اللہ، رحم کر۔ خۄداوندا، ژےٚ چھُے پرٛٮ۪تھ کٲنٛسہِ ہُنٛد حال معلوٗم۔ اے حبے! حبہٕ! اے حبہٕ خوتوٗنی! حبے! اے حبہٕ خوتوٗنی! حبے! ہے حبے! ہے حبے! کیٛاہ حض موجی؟ ہے، وُنہِ حض چھےٚ کمالس نِندرِ وۄتھنس سُل۔ ہے، یہِ چھُ دُپہرس وۄتھان پانے۔ وَلہٕ ژٕ نہِ چایہِ سماوار، أسۍ حض چٮ۪مو چاے۔ ٹھیٖک حض چھُ۔ ہے، چاے چٮ۪تھٕے ؤسۍ زِ مٲر پٮ۪ٹھ، تَتہِ کھٲلۍ زِ آبہٕ نوٚٹ، تھوٚو تھوٚو یاد۔ ٹھیٖک حض چھُ، ییٚکیٛاہ بہٕ حض گژھٕ وٕنۍ۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ مہ حض چھِو خدیٖج دٮ۪دِ ہٕنٛز نۄش، حبہٕ خوتوٗن؟ آ، سۄے چھَس۔ تُہۍ کَم؟ بہٕ حض چھَسو تۄہہِ ہمساے باے۔ ناو چھُم مریم۔ مےٚ چھُ تۄہہِ مُتعلِق کَنَن گوٚمُت زِ تُہۍ چھِو گۄنہِ ماتھ۔ یہِ چھُنا پوٚز؟ پوٚز چھُ رب العالمین۔ ہنٛگ تہٕ منٛگ چھَم وُزِنۍ یِوان۔ خبر لُکھ کیٛازِ میٛانہِ اَتھٕ وُزنہِ گیلان تہٕ مےٚ مےٚ نِچ نظرِ وٕچھان۔ لوٚگمُت گوٚو اَنہِ گوٚٹ۔ مےٚ چھُ بوٗزمُت زِ تُہۍ چھِو واریاہ مٔدُر تہٕ میوٗٹھ ہوٚٹ۔ ییٚلہِ یہِ تُہۍ گٮ۪وان چھِو کینٛہہ، سارنٕے بوزَن والٮ۪ن چھِ بَڑٕ سروٗر یِوان۔ اَتھ کمالَس گٔژھِو مازَن وٲلۍ آسٕنۍ۔ اچھا، اَمیُک مطلب چھُ، تۄہہِ تہِ چھُ کیٛاہ پوٚرمُت؟ آو، یِتھٲے أچھر زان ہِش چھَم گٔمٕژ۔ تۄہہِ سۭتۍ مُلاقات کرنہٕ ورٲے تہِ زانو بہٕ تُہۍ۔ خبر کِتھ کٔنۍ؟ مےٚ چھِ ژندہارِ ماستٕر بیٚنہِ باگنہِ آمٕژ۔ تٔمی چھُنم تۄہہِ مُتعلق سورُے کینٛہہ بوومُت۔ اکھ تُہُنٛد دیُتنم تِہُنٛد اکھ وَژُن تہٕ ہرگاہے ؤنِو، بہٕ بوزناوہا۔ آ، آ، کیٛازِ نہٕ؟ خبر کُس ہیوٗ بٲتھ میون چھُ ژٮ۪تَس تھوٚومُت؟ چھیا بٔرۍ بٔرۍ مَس پیالو، وَتھ لالو نِندرے۔ بسم اللہ، بوزناو تیٚلہِ۔ مریم، ہٹِس چھے رۄنہِ وزان۔ یہِ حظ چھِ تُہٕنٛز نظر، نتہٕ لَوٕ نہٕ بہٕ تۄہہِ نِش کھنٛڈ ہار تہٕ۔ شُکر خۄدایَس کُن زِ ژٕ اکھ آیَکھ مےٚ اَتھِ، یۄس میٲنۍ قدردان چھِ۔ خۄدا کٔرِنَے رُت۔ ژٕ پَکھ، نیر۔ مےٚ آسَن گَرِ پیٛاران، واریاہ ژیر گوٚو۔